السلام علیکم ورحمۃ اللہ وبرکاتہ۔ امید چھم سٲری بیٚنہِ بٲے آسن ٹھیٖک پٲٹھۍ۔ یُس تُہۍ جوان چھُن سکریٖنس پٮ۪ٹھ وٕچھان، یہِ چھُ اکھ فیمس یوٗٹیوٗبر، أمِس اوس ناو عمر قریشی۔ واریاہ بٲے چھِ کمنٹ کران، یہِ کیٛاہ ہیٖرو اوسا، یہِ کیٛاہ شاہ رُخ خان اوسا؟ یہِ تہِ چھُ پننُے مُسلمان بوے، خاص کٔرِتھ چھُ یہِ تہِ پننِس مٲلِس ماجہِ ہُنٛد شہزادٕ۔ یہِ چھُ سُے عمر قریشی یُس تِمن غریٖبن مدد اوس کران، یُس مسجدن مدد اوس کران، تہٕ یِمن یہِ مدد اوس کران، تِمن چھُ یِوان التماسِ دعا کرنہٕ۔ أمِس چھُ صُبحٲے ایکسیڈنٹ گوٚمُت۔ خاص کٔرِتھ چھُ تِمن یِوان التماسِ دعا کرنہٕ کہِ تِم کرن أمۍ سٕنٛدِ خٲطرٕ دعا، یہِ گژھِ جلد از جلد ٹھیٖک گژھُن۔ بیٚیہِ ییٚتہِ کانٛہہ بٮ۪مار چھُ، ہسپتالن منٛز چھُ بٮ۪مار، تِم تہِ چھِ بٮ۪مار یِمن نہٕ کانٛہہ سہارٕ چھُ، گرن منٛز چھُ بٮ۪مار، تِہنٛدِ خٲطرٕ کٔرۍزیو دعا۔ اللہ تعالیٰ بخشِن پرٛٮ۪تھ أکِس۔ بیٚیہِ یِم تہِ بیٚنہِ بے اولاد چھِ، اللہ تعالیٰ کٔرِن پرٛٮ۪تھ أکِس اولادِ صالحہ عطا۔ واریاہ ماجہِ چھِ تِم تہِ، عیٖذ دۄہ تہِ گوٚو واریاہن جوانن ایکسیڈنٹ، یِم گُزرے تہٕ تِہنٛزٕ ماجہِ چھِ آسان برس تل پراران۔ اللہ تعالیٰ دِیِن تِمن ماجن صبر، بیٚیہِ رٔچھِن پرٛٮ۪تھ أکِس جوانس پننِس حفظ و امانس منٛز۔ بہٕ چھُس بیٚیہِ اَکہِ لَٹہِ گُل زٕ گٔنٛڈِتھ گُزٲرِش کران، أمِس بٲے سٕنٛدِ خٲطرٕ کٔرۍزیو دعا، یہِ گژھِ جلد از جلد ٹھیٖک گژھُن۔ اللہ حافظ۔